السلام عليكم ورحمة الله وبركاته. تو چھو زانہ کہ جونیئر ایگریکلچر ایکسٹینشن آفیسر زون زانی گامس منز کام کران اور بار بار زمیندار بھائی فون کران کہ آز حض سیزن بیول واؤن تو کس بیول ہیکو آز ویت اور یہ بہترین بار بار زمیندار فون کران تاکہ اس لو امس نش یہ انفارمیشن اور ونکس وچو ونکس بیل تم یہ ہیکو ویت تو خاص کر اس گوجہ بیول یا مجھ بیول یا گاز بیول اس براڈکاسٹ کر براڈکاسٹ مطلب گو یہ ٹرانسپلانٹ کر پہ اور یور کہیں اکہ جائے پہ بیس جائیں منتقل کران کہ اتنا براڈکاسٹ اتنے پہ چھپن اور زمیندار ساروی کھت بڑ غلطی یہ کران کہ یہ بیول وان اگر اس اوڑ کلو آپ وان یہ کلو وان اور نتیجہ یہ نیران کہ یہ گن گسان اور مجھ تو گوجہ نیران کہ گاز نیران کہین اور عام زمیندار شکایت پہ آسان یہ بیول حس ڈپلیکیٹ یا نقلی یا یہ بیول ٹھیک ٹھاک کہین اس لیے زمیندار پہ خاص خیال تھا یہ بیول وچو اکس کنالس کوتا لگان مجھے ہم لگان اوڑ کلو اکس کنالس اور یہ گوجن کت کرو تیل لگان 300 گرام اکس کنالس یہ گاجن ہز کت کرو تیل کرو یہ زیادہ ستھ ٹو 300 گرام اکس کنالس لگان اور یہ ات ونان سیڈ ڈیٹ اکس کنالس خطر اور یہ وچو باقی زمیندار ان کیا فیل گسان یہ بیول عام ہم کران یم سات بون بیول امس سات زمین کھنان اصل زمینداری یہ کہ ٹور پانچ دہ برہ کرو یہ زمین کھنو اور اس تھی مائکروبل ایکٹیویٹی آئے فنگل انفیکشن آ انسیکٹ پیسٹ آ تو یہ ام سی اس آفتاب کرنے سے پہ ام سی فنگل انفیکشن دور گسان یا اتنا انسیکٹ پیسٹ اور ہار تو کاو انسیکٹ پاپولیشن کم کران تو سون کراپ یہ بچان چاہے سہ موڈ آ گگر آ کھانا تہ کراپ آ یہ بچان ہمو بیمار نش تمو انسیکٹ پیسٹ نش تگر یہ وچو کت کیبیج یعنی کہ بند گوبی یا پھل گوبی یت ونان کالی فلاور ٹھیک چھا امیک سیزن بہترین آز اگست سپٹمبرس مجھے ہوں یہ سو کرت یعنی کہ وو اور یہ وچو اہم سیڈ ڈیٹ کیا ہے ان سیڈ ڈیٹ 30-40 گرام کرو پر کنال استعمال کیا یہ ٹرانسپلانٹ کرنے منتقل اک جائے پہ بیس جائے کرنے اور اک کنال خطر کتا سیڈ وو 30-40 گرام وو بند گوبی تر پھل گوبی یہ تو وو 30-40 گرام اور ام پہ ہوں منتقل بیس جائے کرت یوتا تون کل آوت آپ کراپ بہترین یوتا تون کل آیت آ ڈزیز انسیکٹ پیسٹ کم اس لیے زمیندار گھر یاد تھا اس کراپ ٹرانسپلانٹ کرو یا اس کراپ وو یہ گھر بہترین طریقے مجھ وو پنس سیڈ ریٹس پہ اور زہن تہ گھر یہ عقل مندی کریں کہ نسا مے عقل ہو غلط اس لیے برابر گھر بیول تیتھے پہ وو اتھ پہ ڈپارٹمنٹ آف ایگریکلچر ونان یہ سائنٹفکلی پروف کرنا آمت ام پہ وچو بیا ونکس بہترین سیزن اس پریت کھانا گھر وان سہ گو سون یہ اونین یعنی کہ گنڈ گنڈ بیول ونکس وون ام خطر زمین ہند بہترین پہ تیار کریں پانچ شیے دہ سات دہ برہ کرو کم سے کم ترے پھر دمو اس یل ترے پھر دمو ام پہ کرو کم اس ات رلو ڈوزیج چاہے فرٹیلائزر آیا ونو گریلو پاس ونان فارم یارڈ مینیور یا ورمی کمپوسٹ کرو استعمال اور ام سی گھر سن زمین بالکل سافٹ روزان ات پہ گرو کر آرام سان سون سیڈ اور یہ سیڈ آرام سان گرو گھر یہ ہیلدی یہ انسیکٹ پیسٹ ڈزیز وغیرہ تو ات نی پیداوار بڑ تو ٹور اور زمیندار پہ گڑے سہ بیول استعمال کرن اس یہ اکس دون ورین بیول آرے وری یت گمت آن ترے تروہر ٹور پانچ وہر شوہر بیول گھن وون کی اتان ایبلٹی کم یا زین ات کم یہ تعداد یعنی کم کن ات مجھ لب گرو گا پور پہ اس لیے زمیندار پہ بہترین بیول رجسٹرڈ ڈیلرس یا ڈپارٹمنٹ آف ایگریکلچر رجوع کرن اتی بیول حاصل کرن یہ زمیندار خطر سبسڈی پہ موسٹلی 50% سبسڈی آسان تو یہ اویلیبل یہ ڈپارٹمنٹ آف ایگریکلچر نش یل وچو زمیندار یہ غلطی کران یہ بیجن ثر وان تو امس سہ پیداوار نیران کی اور بیس ام سن کراپ آسان انسیکٹ پیسٹ ڈزیز ست برت اور مارکیٹیبل چھ آسان کی مارکیٹیبل بن تیل یل ان سائنٹفک کتن پہ پکہ یا اس ونو ان گائڈ لائن پہ پکہ ات پہ ڈپارٹمنٹ آف ایگریکلچر ونان یا ات پہ ریسرچ اس کرم ات پہ تو ات پہ گھر پکن ام پہ وچو بیا سوال کہ دانس کھاد ترت یہ بار بار اس فون یوان کہ ونکس وچو یہ کھاد ہوں ونکس ترت ات ونان سیکنڈ سپلٹ ڈوز اس یوریا یہ ہوں استعمال ونکس کرت ات مجھے نائٹروجن آسان تو اس لیے یہ ہوں ونکس کر یہ ہوں ثتی ٹو شیت دہ پہ ات سنس دانس کرت یت ونان بسن یعنی یہ ریپروڈکٹیو گوڈنک فیز گا یت ونان
پینِکل اِنِشیشن ٹھیٖک چھا حظ. اَتھ منٛز ہیٚکو یہِ کٔرِتھ پرٛٮ۪تھ کانٛہہ زٔمیٖندار گژھِ یاد تھاوُن کہِ مےٚ چھُ 2 کِلوٗ پٮ۪ٹھ 2 کِلوَن تام أکِس کَنالَس یہِ کھاد ترٛاوٕنۍ یوٗریا ٹھیٖک چھا حظ. اور اَمہِ سۭتۍ چھُ واریاہ فٲیدٕ اَسہِ مِلان اَتھ دانہِ بَننَس منٛز. اور یُس سون یہِ دان ہیوٚل چھُ آسان یا أسۍ وَنو دانہِ چھُ آسان یہِ چھُ آسان بِلکُل أسۍ وَنو بٔرِتھ اور اَتھ چھِ ہٕٹ گژھان کَم تہٕ بیٚیہِ چھِ بہتریٖن گرٛوتھ گژھان اور أمِس چھِ اَتھ اَمہِ ساتہٕ اَتھ ضوٚرَتھ آسان.